سۭتۍ سٲری بر زبان زیٖنت تھاو۔ سٲری خاتمِ دِلس۔ زبان تمے سۭتۍ سخنس وٲلی اقلیم سخنس۔ چھِ کمال مہربٲنی۔ بہٕ اکھ ادنا انسان کیٛاہ ہیٚکہِ بیان کٔرِتھ؟ چھُ یہِ آغازِ محرم تہٕ تُہۍ چھِو حالات پانے وارٕ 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 چھُ اللہ تعالیٰ کٔرِن پنُن فضل چھُ وارٕ وارٕ اَسہِ نِش نیران۔ یہِ اوس اکھ سرمایہ اکھ اَسہِ نِش۔ پتہٕ یۄس منٲوی چھِ اَسہِ گٔمٕژ، زبان تمے سۭتۍ سپد ساس بدر۔ سخنس وٲلِس اقلیم سخنس وٲلِس۔ کران تس بدس۔ ہیٚیِو سٲری بر زبان سلیمان مثالی سلیمان۔ میون فدا تُہنٛدِس پانس۔ کران زیر دست۔ سلیمان مثالی۔ سلیمان۔ محمد و آل محمد۔ بس بڑٕ اختصار سان۔ یِہوٚے حمدُک اکھ ورق، خاص بے مثال۔ حالاتن سۭتۍ چھُ پٮ۪وان سمجھوتہٕ کرُن۔ دپان محبو، صاحب کلام دعا کران۔ خدایا، اوسُم کوٚرمُت جوانی خیال، اوسُم کوٚرمُت جوانی۔ ؤنِو سورُے، نتہٕ وَنہٕ صرف بس۔ خدایا، اوسُم کوٚرمُت جوانی خیال، جوانی۔ میانہِ مۄہر چھنَے برو جٲری، کٔرِتھ ؤنۍزیو صُبحن تیٚلہِ جٲری۔ بہارس۔ اللهم صل على محمد وآل محمد. خدایا، سپنم یوٚتتھ تام حلقے مثال، قد حلقے۔ یا بیٚیہِ اِشارَس۔ وٕچھِو، مےٚ دوٚپ گۄڈَے بہٕ کھوٗژُس آز مسجد۔ کینٛہہ تہِ گژھن آسٕنۍ تِم پَرَن وٲلۍ، أسۍ چھِ یی۔ خدایا، سپنہٕ یوٚتتھ تام پیٖری سۭتۍ قد حلقے مثال، قد حلقے۔ اللهم صل على محمد وآل محمد. کج رفتٲری گژھیم کج۔ زہرا کٔرنو یہِ سمُن تہٕ پرُن۔ بس بڑے اختصار سان۔ اوس تمہِ ساتہٕ سُہ جوانِ لاپتہ۔ اللهم صل على محمد وآل محمد۔ گٔیَس ییٚلہِ کنہٕ تس فقیٖرس۔ نٲلی ضعیف۔ اللهم صل على محمد وآل محمد۔ انگشت مبارکس کُن ہووہس اشارٕ، سٲیِلی بیوٗٹھ ییٚلہِ تٔمِس۔ اللهم صل على محمد۔ دوستو، بڑٕ اختصار سان، دۄہ کہِ مسجد نبویس منٛز آن حضرت صلی اللہ علیہ وآلہ نماز ادا کران۔ امامتٕکۍ فرٲیض انجام دِوان آن حضرت صلی اللہ علیہ وآلہ۔ ابتدا پتہٕ امیر المومنین علی ابن ابی طالب علیہ السلام۔ تان دیُت دروازٕ پٮ۪ٹھ صدا سۭتۍ۔ چھا کانٛژھا یُس مےٚ راہِ خدا کینٛژھا عطا کرِ؟ صاحبن أتھۍ اندازس منٛز یہِ مضموٗن نگٲری کٔرمٕژ، یُس امہِ اندازٕ مضموٗن نگٲری کٔرمٕژ کہِ کِتھ کٔنۍ کوٚر مولا امیر المومنین علی ابن ابی طالب علیہ السلامن أمِس سٲیلس عطا۔ کیٛاہ کوٚرنس عطا؟ یتھ چھِ ونان وٲج، انگشتری۔ نگیٖن تہِ چھِس ونان، انگشتری تہِ چھِس ونان۔ ییٚلہِ مولاہن دستہِ مبارک أمِس سٲیلس پِلنوو، أمۍ ییٚلہِ انگشتری کٔڑ، صاحب ونان، دپان محبو سپُن ییٚلہِ فارغ حضرت از نمازِ جماعت۔ اللهم صل على محمد۔ سپُن ییٚلہِ فارغ حضرت از نمازِ جماعت۔ صل على محمد وآل محمد۔ وٕچھُن سٲیلس پٲٹھۍ بخچمٕژ۔ ہیٚیِو نا سٲری علی مرتضیٰ سٕنٛدِ لولہٕ بر زبان حیدرِ کرٲری۔ حیدر۔ نبوتٕچ تہٕ خلافتٕچ چھے نہ سٲری بر زبان مۄختٲری۔ اللهم صل على محمد وآل محمد۔ آنحضرت دعا۔ دپان خدایا، آز ہمے سوے میٲنۍ زبان گویا زبان۔ اللهم صل على محمد وآل محمد۔ سوے امیدوٲری لطف چانہِ۔ اللهم صل على محمد وآل محمد۔ خدایا، تِتھے مےٚ تہِ علی چھُ غمخوار بویا، تِتھے مےٚ تہِ علی چھُ۔ اللهم صل على محمد وآل محمد۔ کرم پرٛٮ۪تھ مُہِمس مددگٲری۔ کرم۔ دوستو، آیہِ یعنی انت اخی فی الدنیا والآخرہ۔ اے علی، ژٕ چھُکھ مےٚ دُنیاہَس منٛز تہِ بوے، آخرتَس منٛز تہِ بوے۔ خدایَس کُن دعا کران، آنحضرت، اَسہِ تہِ چھِ مُشکِل، اَسہِ تہِ چھِ بٮ۪مار، اَسہِ تہِ چھِ دٲدۍ۔ خدایا، تِتھے مےٚ تہِ علی چھُ۔ تُہۍ یوت فرموو، قرآنن تہِ چھِ دلالت اتھ پٮ۪ٹھ۔ انما ولیکم اللہ والذین آمنوا الذین یقیمون الصلاۃ ویؤتون الزکاۃ وهم راکعون۔ قرآنن تہِ چھِ دلالت۔ اکھ چھُ تُہُنٛد ولی خداے، تس پتہٕ چھُ رسول، تس پتہٕ چھُ سُہ مومن، ییٚمۍ رکوع کِس حالتس منٛز زکوٰۃ ادا کوٚر۔ پتہٕ أسۍ تہِ دِموس آواز۔ آگ سانیو، أسۍ گٲنۍ چھِنا آگ۔ آز دِمو سٲری یِکوَٹہٕ صدا پننِس آگس۔ أسۍ چھِنا بے بار، أسۍ چھِنا مُشکِل۔ خدایا، واسطہٕ چھُے أمسٕے مولا امیر علیہ السلام سُنٛد۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر پننہِ لطف و کرمُک دوام۔ معبودا، یِتھے مےٚ تہِ علی چھُ وایا گامُت۔ حضرت زہرا دیٖنو جناب۔ خداوند کریم کٔرنو بحق حضرت زہرا تُہُنٛد دیٖن تہِ تہٕ دُنیا آباد۔ تُہُنٛد گرٕ بار آباد۔ تُہٕنٛزن جوٲنین رٲچھ۔ تُہٕنٛدِس عیالس رٲچھ۔ اما نظر ترٛاوو کربلہٕ کِس میدانس۔ تتھ کتھ پتو علی مرتضیٰ۔ یُس پہلو پھٕٹرووُکھ حضرت فاطمہ۔ امام حسینس ونو علی اکبرس 18 وُہُر جوان۔ مگر ییٚلہِ فوج اَسہِ آو، جمع گٔے کربلا کِس میدانس منٛز۔ بس بنے قصاص۔ تُہۍ چھِو تھٔکمٕتۍ، مگر گرو چھِو درٛامٕتۍ۔ پنٕنۍ دِل واتنٲیزیو کربلا کِس میدانس منٛز۔ ییٚتہِ حضرت زہرا پترو پترو کران۔ سردار۔ تمام ظٲلِم سپاہی أنۍ ناد عمر ابن سعد۔ تاریخ بیان کران، اتھ منٛز اوس سخت تریٖن سپاہی، بس بہٕ چھُس معذرت۔ امہِ چھنہٕ گُنجٲیش، معٲفی۔ آز چھُ گوٚو 9:30۔ سخت تریٖن سپاہی اوٚن ناد طارق بن شریس عمر ابن سعد۔ ظٲلمس ووٚنُکھ، امام حسینس چھِ ٲخری ساہ، جناب اکبر۔ پیغمبر۔ اے عمر ابن سعدا، ژےٚ کیٛاہ کوٚرُتھ کارِ انجامہ کربلا کِس میدانس؟ دوٚپنس، بوے تہِ مورمُت، بب تہِ مورمُت۔ گژھنُک وٲری بیٚیہِ محسن۔ آز چھُ مہربانہ جناب علی اکبرس کرُن۔ علی اکبر۔